ییٚمِس شخصہٕ سٕنٛدۍ تعریٖف رسول رحمت صلی اللہ علیہ وسلم کران چھِ، گۄڈنیُک شخص، تٔمِس دیُت اللہ تعالیٰ ہن گۄڈٕ علم، پتہٕ دیُتنَس مال، فہوا یعمل بعلمہِ فی مالہِ، سُہ چھُ اتھ علمہٕ کِس بُنیادس پٮ۪ٹھ اتھ مالس منٛز خرٕچ. وۄنۍ ؤنِو تُہۍ سا، چھِ نہ حظ، اگر وۄنۍ اَتہِ یہِ کُس علم چھُ مُراد؟ اَتہِ چھُنہٕ علم مُراد بینٛکِنٛگ کینٛہہ، اِکنامِکس کینٛہہ، اَتہِ چھِنہٕ یِم کامٲرٕس وغیرہ علم سُہ مُراد کہِ ییٚمِس دَہن رۄپیَن ؤریَسٕے منٛز لَچھ تَگہِ بَناوُن، یہِ چھُنہٕ اَتہِ مُراد. اَتہِ چھُ سُہ مُراد علم یُس علم امہِ اِسلٲمی علم چھُ، دیٖنی علم چھُ، یَتھ بُنیادَس پٮ۪ٹھ یہِ مال تَتھ طٔریٖقَس پٮ۪ٹھ خرٕچ کَرِ یُس طٔریٖقہٕ بہٕ وَنو. تۄہہِ چھُ گاڑِ وول اَکھ نیران، سُہ چھُ دۄبَس نِش رُکاوان گٲڑۍ، دَپان چھِ ہو مےٚ فرمو رسول اللہ صلی اللہ علیہ وسلم کہِ اِماتَت العزا أنِتھ طٔریٖق، وَتہِ پٮ۪ٹھ تکلیٖف دِتھ چیٖز تُلُن چھُ ثواب. وۄنۍ اگر کٲنٛسہِ تکلیٖف واتناوو، یہِ چھُ سُہ چھُ وارٕ وارٕ پَکناوان تَتھ گٲڑۍ. بیٛاکھ چھُ یِوان، سُہ چھُ ژےٚ کَلہٕ پٮ۪ٹھ چھِ کھالان، مال چھُنہٕ حظ دۄنوٕنی، مگر أکِس چھُکھ ژٕ وَنان ہاے کٕمَن بَلایَن سوز اللہ تعالیٰ ہَن، بیٚکِس چھُکھ وَنان وٕچھ حظ یہِ گٔے نَدامَت چھا حظ. یورٕ چھُ وۄتھان بیٛاکھ شخص، مِثال عبدالرحمانَس چھُ اللہ تعالیٰ ہَن علم تہِ دیُتمُت تہٕ مال تہِ دیُتمُت، مگر سُہ چھُ یہِ مال تِتھ پٲٹھۍ خرٕچ کران اللہ تعالیٰ سٕنٛز وَتَن منٛز، اَصٕل پٲٹھۍ عیال کھیٚوان، سارنٕے آرام واتناوان، کٲنٛسہِ چھُنہٕ اَمہِ مالہٕ سۭتۍ اِزاہ. یورٕ چھُ بیٛاکھ شخصا، فَیَقُولُ رَجُلٌ، سُہ چھُ وَنان یورٕ، سُہ چھُ وَنان لَو آتانی اللہُ تَعَالٰی مِثْلَ مَا آتَاهُ اللہ، اے کاش اگر مےٚ تہِ اللہ تعالیٰ ہَن آسہِ ہے دیُتمُت، یا اگر مےٚ تہِ اللہ تعالیٰ ہَن دیُت کُس یِہے مال یِتھٕے پٲٹھۍ یہِ أمِس چھُنہٕ دیُتمُت کَس، یُس یہِ نیک اِنسان یُس علمہٕ مُطٲبِق چھُ، بہٕ کیٛاہ کَرٕ ہا؟ مِثلہ مَا آتَاهُ اللہ عَمِل تہٕ کَما عَمِل بِہا، بہٕ تہِ کَرٕ ہا تی یہِ یِتھ پٲٹھۍ یہِ مال چھُ کَران اَصٕل پٲٹھۍ. فرمو رسول اللہ صلی اللہ علیہ وسلم فَہُمَا فِی الْأَجْرِ سَوَاءٌ، اَتھ نِیَتَس پٮ۪ٹھ، اَتھ صحیح اِرادَس پٮ۪ٹھ چھُ فرمو رسول اللہ صلی اللہ علیہ وسلم یِم چھِ دۄنوَے اَجرَس منٛز برابر. کَتھ منٛز چھِ؟ ہُمۍ کوٚر مال خرٕچ، تٔمۍ کوٚر علم حٲصِل، ییٚمِس چھُنہٕ کِہیٖنۍ، ییٚمِس چھُ صرف تَمنہٕے یوت، مال چھُس نہٕ، مگر یِم تھٲے دۄنوَے أکسٕے ترٛکرِ منٛز رسولِ کٔریٖم صلی اللہ فہما فِل اجرِ، ثواب چھُ دۄنوٕنی ہیُوٕے. نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن حبيبنا محمدًا عبده ورسوله أما بعد ولا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد يقول جل وعلا في محكم تنزيله بعد أعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم وما أمروا إلا ليعبدوا الله مخلصين له الدين وقال النبي صلى الله عليه وسلم
من هم بحسنة ولم يعملها كتبت له حسنة. وقال النبي صلى الله عليه وسلم إنما الأعمال بالنيات وإنما لكل امرئ ما نهى نوى. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا برحمتك يا أرحم الراحمين. اللهم ارحم حالنا وارحم عيالنا واحفظنا يا خير الحافظين. اللهم احفظنا من شرور الغاسبين. اللهم احفظنا من شرور الحاسدين. آمين يا رب العالمين. تعريفا لا يكون ذات يم ذات ذو الجلال والإكرام أسي يعظيم أك موك يفرصة يغنيمة وقت كور عطا كيش تسند زغار سندر امي موجوب جمع غمت كيس كرو پنن اعمالن محاسبہ اور اس روزو ہنا حسس مز کہ دنیا کے معاملات چھ یم گسنا اسیت پٹ ہوی گسن دین کے معاملاتن اندر کہ سون دین گچھی سون ایمان گچھی سون اسلام گچھی مغلوب اور اس دمو دنیا کے تمن معاملاتن اہمیت یمن معاملاتن اسی دویم درج دیون چھ شریعت اس اندر اور اس کرو اخ زان اخ حاصل بیو چھو یم اس حالات چھ اور اس کرو اللہ تعالی سی زار پار کہ رب کائنات تھین اس پنس حفظ و امان سندر ونکن چھ دنکن کس دنیا سندر چھ اخ عظیم تو بڑ بار قتل و غارت اکس ملک سندر اکس دون ملکن اندر چلان. اگر اس امی حوال کت کرو مسلمان گس رسن بیدار یم ساتن مسلمانو علاوہ غیر مسلم آسن اتن جنگن مز اتن حالاتن مز مبتلا اس چھن شریعت دیوان اجازت کہ اس کرو تت معاملس مز وائی ولا کہ اس کرو تت معاملس اندر کانہ طرف داری کن سائڈک تعریف کرو حتیٰ کہ علماء چھ ونان تعریف تہ چھن جائز یہ چھ الولا والبراء معاملہ اس پزن تعریف تہ کرن. اور حال حالے گزریا وق عالم دین اخ شیخ صالح الحیدان رحمہ اللہ زن کبار علماء اندر اوس بوس اوتر وچھان کہ سہ کت پاٹ چھ امن قومن بد دعا کران یمو مسلمان دنیا اس اندر کترے پنہ ذاتی مفاد و خاطر. اور اتھے پاٹھن شیخ صالح محمد بن صالح العثیمین رحمۃ اللہ علیہ فتوا دیوان کہ یہ معاملہ آسن اس پز مسلمان حس تو ہوش کرت روزن تکیاز اہند قوت چھ سان خاطر پریشانی ہن سبب بنا. اور اگر چھ اہند خاطر کان طاقت منگک کان چھ چیز منگک گو چھ منگوت مسلمان ہند خاطر تکلیف اور اس نہ شریعت سندر جائز چھ برالی ما زمنی کت کی آز چھ تھوڑا بہت سوسائٹی مز آج تھوڑا میڈیا وغیرہ اب چیز غلط استعمال مسلمان بہکان کوشش کران مسلمان گھ بڑا حس ہوش و حواس مز روزن یہ گھس پرت سات سمجھن پرت سات گھس امس ذہنس اندر روزن کہ بس مسلمان. درود السلام ثن برذات اقدس و مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم پہ اور اللہ تعالیٰ روزن راضی صحابہ کرام رضوان اللہ علیہ اجمعین بزرگان دین اولیاء کرام وجن اللہ تعالیٰ پنس رحمت اندر جمعت اہل جموں و کشمیر کن بالخصوص علماء قائدین یمن مز قائد ونکنس یتنس یہ سن تادیر واری خدمت یت بالخصوص یت ڈسٹرک بارہمولہ اندر حتیٰ کہ اگر تھی باقین ڈسٹرکن اندر تھی گھو تت سن تہ الحمد للہ اخ رت ناو سنس صدر محترم سند اللہ تعالیٰ پوشن اہم سائی یمن تھین اللہ تعالیٰ قبول تم ونکس یت سن بنفس نفیس موجود اللہ تعالیٰ کر حفاظت اور ساری کھت بڑ بار دولت اللہ تعالیٰ کرن خلوص ستن اس مالا مال تہ تیتی تھی کم نیت اسو گر آمت اللہ تعالیٰ کرن اس سانی خلوص دولت عطا. مے باسیو بہتر تو رت موضوع یہ کت یت خلوصس کرو اس ہنا تکیاز یہ سو کم اخ تہ اس وارہا بوزمت خلوص پر واز مگر بوزن کیا ضروری اگر تھی وچھو
تمامن اعمالن ہنز کن کن چھ یہ خلوص کتاب اکھ چھ یتھ پیٹھ اسہ سٹھا ناز چھ قرآن کریم پتہ کس کتاب چھ بخاری شریف چھ حظ بخاری شریفس چھ گۄڈنیک باب کتاب بد الوحی یمیک مطلب گو کہ وحی کتھ پٲٹھۍ گٔے شروع أتھۍ متعلق چھِ کتھ مگر ییٚلہِ أسۍ حدیث چھِ بۄن کَنہِ وٕچھان امام بخاری رحمتہ اللہ علیہ چھُ حدیث مبارک اوٚنمُت انما الاعمال بالنیات وانما لكل امرئ ما نوى فمن كانت هجرته الى الله ورسوله فهجرته الى الله ورسوله ومن كانت هجرته الى الدنيا الى اخر الحديث اس معروف حدیث چھُ یہ حدیث چھُ ونان کہ تمامن عملن ہند دار و مدار چھُ نیتن پیٹھ اگر بہٕ تۄہہِ پرژھہٕ ہیر کنۍ چھُ باب شروع کتاب بد الوحی وحی متعلق چھِ کتھ کرٕنۍ مگر بۄن کنۍ چھُ نیتن پیٹھ چھُ حدیث مبارک یہِ چھا رلان پانہٕ ؤنۍ ما چھُ رلان یِہے اعتراض چھُ آمُت امام بخاری رحمتہ اللہ علیہس کرنہٕ گۄڈنیُک اعتراض کہ أمِس ہسا چھُنہٕ توٚگمُت شاید بخاری شریف شروع کرٕنۍ ہیرے کیاہ تامتھ ونان بۄن کیاہ ونان مےٚ ووٚن خلوٗصس پٮ۪ٹھ واد کوٚر حظ یتھ زن بیٚہمہٕ بہٕ موتٕچ دٔلیٖل وننہِ یہِ ما گوٚو بہٕ چھُس نہٕ تیٚلہِ صحیح کتھ ونان بہٕ چھُس نہٕ پننِس ہۄتھ کتھِ یہِ واٹھ کران دِوان ییٚتسن کینٛہہ حالانکہِ علماو چھُ اتھ پٮ۪ٹھ زبردست بیان دیُتمُت یتھ خٲطرٕ کم سے کم تِم اعتراضن جواب خٲطرٕ گژھِ مےٚ اکھ گنٹہٕ آسُن کہِ کٕم اعتراض چھِ آمٕتۍ کرنہٕ اور کِتھ پٲٹھۍ چھُ علماو کرامو جواب دیُتمُت بہرحال اکھ جواب چھُ اتھ منٛز یُس اسہِ ییٚتنسن بکار لگہِ سُہ گوٚو یہِ کہِ امام بخاری سُنٛد مقصد چھُ کہِ یُس بہٕ یہِ کِتاب لیکھان چھُس عظیٖم کِتاب یتھ صحتس اندر صحیح آسنس اندر بخار یۄس قرآنہِ کریٖمہٕ پتہٕ گۄڈنیُک درجہِ چھُ اتھ منٛز چھُس بہٕ کران اعمال جمع واے وٕژھ ہیرِ یِم وٕتھۍ اعمال کیاہ چھُ کرُن یِم وٕتھۍ مسٲیِل یِم وٕتھۍ احکامات یِمن منٛز وٕتھۍ تِم واقعات یِمن پٮ۪ٹھ اسہِ ایمان انُن چھُ اتھ منٛز چھِ ایمان چہِ کتھٕ اتھ منٛز چھِ غزواتن اتھ منٛز چھِ اعمال تمام اعمال یِم نبی کریٖم صلی اللہ علیہ وسلم ہٕنٛدِ حیاتہِ مبارکس سۭتۍ منسلک چھِ اور أکِس انسانس بحثیت اُمتِیس چھُ سُہ عمل کرٕنۍ تِم تمام عملہٕ چھِ اتھ منٛز جمع مگر مےٚ ہسا کوٚر یہِ حدیث مبارک اوٚن مےٚ امہِ موٗجوٗب تاکہِ یُس زن بٕتھِ عمل اسہِ کرٕنۍ یہِ اسہِ بٕتھِ پرُن چھُ تتھ سٲرسٕے پرنس چھُ ییٚمہِ حدیث مبارکہٕ سۭتۍ شوٗب لہذا چھُس بہٕ گۄڈنٮ۪تھ کران یہِ توے چھُ علما لیکھان دپان یُس تہِ کانٛہہ اسلٲمی کِتاب لیکھِ یُس تہِ کانٛہہ اعمالن ہٕنٛز کِتاب لیکھِ تس ہسا پزِ گۄڈنٮ۪تھ لیکھُن امام بخاری سُنٛد یہِ اوٚنمُت حدیث انما الاعمال تِکیازِ أسۍ کیازِ پتہٕ تُہۍ کیازِ آمٕتۍ یور تُہۍ چھُو نہ حظ یہِ چھُنہ عمل تُہنٛدِس أکِس أکِس قدمس چھےٚ مٔزوٗرۍ تُہنٛدِس ییٚتٮ۪ن بیٚہنس چھےٚ مٔزوٗرۍ تُہنٛدِ خٲطرٕ چھِ فرشتہٕ عرشہِ مجیٖد پٮ۪ٹھ بۄن کَنۍ یِم تمام یِم فرشتہٕ چھِ یِم تمام چھِ تُہنٛدِ خٲطرٕ کران وٕنکیٚنس سانہِ خٲطرٕ کران دعا گوٚو یہِ چھُ اکھ عظیٖم عمل مگر تیٚلہِ گژھن یِم تیٚلہِ وۄتھن یِہِنٛدِ اَتھٕ تیٚلہِ آسن یِہِنٛدِ اَتھٕ رۄبہِ کاینا تیٚلہِ آسن یِہِنٛدِ یا تیٚلہِ آسن یِم مُدے گٔنڈِتھ اللہ تعالیٰ ہس سانہِ خٲطرٕ ییٚلہِ سٲنۍ نِیات آسن دُرُست اور یُس یہِ معاملہٕ چھُ نِیاتن ہُنٛد یہِ چھُ بوٚڑ بارٕ اکھ سہل بِن عبداللہ التستوری رحمتہ اللہ علیہ صاحب پرٛژھنہٕ انسانس پٮ۪ٹھ کُس ژےٚ کُس عمل باسے ساروی کھۄتہٕ سخت أسۍ وَنو 10 رقٲژ پَرنہِ یا 8 رقٲژ پَرنہِ کِنہٕ حظ نہ فرمونَکھ ساروی کھۄتہٕ یُس زَن سخت عمل چھِ أکِس انسان سٕنٛدِس اِنسان سٕنٛدِس نامے اعمالس اندر یُس تٔمِس ساروی کھۄتہٕ مُشکِل تٔریٖن عمل چھےٚ یُس تٔمۍ سٕنٛدِ خٲطرٕ زبردست مُشکِل کَرٕنۍ چھِ سُہ گٔے اِخلاص اور أتھۍ بُنیادَس پٮ۪ٹھ تھٲیزیو تُہۍ یاد مےٚ کوٚر اکھ آیے کریٖما تۄہہِ برونٛہہ کَنہِ تِلاوت سورے بَین ہُک یہِ چھُ معروٗف آیے کریٖما چھا یہِ چھُ سارنٕے لۄکٹٮ۪ن بَچَن تام یاد مگر أسۍ چھِنہٕ اَتھ آیے کریٖماہَس وٕنِس تام سَنیمٕتۍ کینٛہہ وٕچھو یَتھ آیے کریٖمَس اَندَر چھُ اللہ تعالیٰ وَنان وَما اُمِرُو اِلا لِیا عبدُاللہ یِمَن نَسا آو نہٕ حُکُم دِنہٕ کینٛہہ مگر اَتہِ چھُنہٕ اَسہِ لیکھِتھ کینٛہہ یہِ حُکُم کٔمۍ دیُت وَننہٕ ہسا آو کٔمۍ ووٚن یہِ چھَنہٕ پَتہ اکھ گوٚو مےٚ ووٚن میٖر صٲبَن ووٚن ماجِد صٲبَن ووٚن رٔشیٖد صٲبَن ووٚن غلام نبیَن ووٚن اَتھ منٛز چھا وَنَن وول سارنٕے پَتہ چھا حظ بیٛاکھ گوٚو ووٚنُکھ ہسا مگر یہِ چھَنہٕ پَتہ ووٚن کٔمۍ اَتھ چھُ اِمام فخرُالدیٖن رازی رحمتہ اللہ علیہ بَڑ بار تشریح کَران کہِ کیٛازِ کٔرۍ اللہ تعالیٰ ہَن
کینسن معاملاتن منز قرآن کریم وہ فرمومت چھ پانے مگر یہ وون نی فرمو مے حالانکہ فرمومت کم چھ تھی یوگنی سیری مے ون یہ کت امی موجود تاز ونکس تھی تازہ تازہ تھی بوجھو پت ما کھسو نیندر کہ اللہ تعالیٰ کیاز چھ قرآن کریمس اندر ورن جائن پن نام مبارک ذکر کران کی بون تو ہی یہ ونان اللہ تعالیٰ وما امیرو یمن آو نو حکم دن الا لیعبد اللہ مخلصا صرف یہ کت آئی ون یہ لام یچن لیعبد ات ونان لام غرض کیا ونان یعنی یہ تین کہ مقصد کیا غرض کیا کرن حکمے دتن دتن کیاز دپان لیعبد اللہ تاکہ یم کرن اللہ تعالیٰ سن مخلصا اخلاص سان ون چھ علماء اسن ونان دپان ہے اللہ تعالیٰ ہن کر قرآن کریمس من دہی قسم پن احکامات بیان اکس جائے کورن ناو پن نام مبارک پن ظاہر بیکس جائے کورن ظاہر یت جائے ظاہر کورن مثال تت وون یل رحمت معاملہ اس دپن کتب ربکم علی نفسہ رحمہ تہند ربن پانس پہ لیکھمت کہ سہ کر رحمت سہ کر رحمت معاملہ اچھا ذکر اللہ تعالیٰ سن ناؤ اچھا ذکر بیکس جائے ون قطب علیکم القتال تہ پہ آو قتال اچھا تلوار تلن سہل اتن کورن کیا ذکر اتن ون پن ناؤ ات مجھ مقصد بیکس جائے ون ہوا خلق قطب فی قلوبہم الایمان اللہ سورہ مجادلہ اس اندر کہ اللہ تعالیٰ ات مجہول سیگ کی مجہول ون تو گرامر کی مجھے غرض ون بدل کہ اللہ تعالیٰ ونمت پن قطب فی قلوبہم الایمان تہندین دلن من لوک اللہ تعالیٰ کیا ایمان یہ کورن ظاہر ات ون پن ناؤ مگر ہو الذی خلق لکم ما فی الارض سو چھ سزات ذکر کورن پن ناؤ یم تہند خاطر زمین من چیز کر مگر کی چیز ون تت سم کور ذکر پن نام مبارک اس عام طور ونان اگر اس بچہ سنت اخ پالان بچس چھ یل بچہ اللہ تعالیٰ سوزن بے اولادن تہ اولاد یم پریشان حال اللہ تعالیٰ کرن تمن تہ کرن میو اللہ تعالیٰ عطا پتہ کان لڑکہ اخس آسان لڑکہ زامت امس لڑکس سی کیا معاملہ چھ امس لڑکس اکس وانس مز یا اکس ٹائمس پہ اخم کر یتھ کھوتن ونان تھی چھوا وچمت مول سہل سہل گھان نیچس کھوتن کرنے گھان یا سوز مامس پترس یا نی بیس یا اگر وہ کن سات پان بادل ناخواستہ گو تک پان روزان نبر کن تک ومس نرس وغیرہ کنس ڈاکٹر ہے امس کرس پانے تھپ بورا اس سی یہ معاملہ سپدیومت کیاز تکیاز یہ امس بچ سن یہ سختی یہ دپان امس گھس نمس سات مے پیر پہ نظر کہ یہ مل اونس بہ یور یت کر یہ حال تکیاز یہ سخت کم اتن پن ناؤ ہوں اگر اس مٹھائی آس ان سمس تھا دمو نا خاندار اتن تہین نہ یتھ سہ بچی بہ دس پانے بہ دس یہ مے انم تہذیب سمجھ یہ کم چیز علامت یہ محبت علامت تیس اللہ تعالیٰ ونان وما امیرو یمن آو حکم دن یا یمن آو نہ حکم دن الا یل اس پت پکناو امیک مطلب یمن آو حکم دن تکیاز فرما علماء ات کور نہ اللہ تعالیٰ ہن پن نام مبارک ظاہر تکیاز اخلاص ساری کھوت بڑ خطرناک عمل ساری کھوت بڑ بار سخت عمل یہ زبردست بار اکس انسانس پہ کہ پنی کھ تم کر سہ اخلاص کس بنیاد توے کور نی ات سختی موجود کور نا اللہ تعالیٰ اسن پن نام مبارک ظاہر یہ سن توے آمت اسن یہ سیگ کر استعمال وما امیرو الا لیعبد اللہ مخلصین لہ الدین دپان اللہ تعالیٰ مے ہسا یمن ہسا صرف یتھے حکم کر تہ نا چھو نا دنیا مز پہاڑ والن کی تہ نا چھو نا باقی تہ نا چھو نا لڑائی کرنے کی تہ تھی یہ ہن یاد کہ یل تہ تھی عبادت کس معاملس اندر یو یل تہ تھی اللہ تعالیٰ ست تعلق تھاون واجن کامین کن گسو یہ کم کیا یہ نا اللہ کن تھی آمت یمن مغام کن خوش کرنے خاطر کن حض یہ کم خاطر آمت اس بوزو قال اللہ و قالر رسول یہ ذکر ہن مجلس یت مجلس رب کائنات پانہ
یہ حظ یہ رٲچھ راوٹ کران پانس یہ حظ یہ اجرِ عظیم دِوان یہِ حظ چھِ حظ نیت دپان امے یِژٕے چھو تۄہہِ کٲم یہِ نیت کٔرِو صاف ارگاہ ہرگاہ اسہِ یِم چیٖز آسن اتھ بُنیادس پٮ۪ٹھ فرمو رسول رحمت صلی اللہ علیہ وسلمو فرموُکھ من ہم بحسنتن ولم یعملها ییٚمۍ انسانن صرف نیت کٔر کہِ بہٕ کرٕ نیک کٲم اِرادٕ کوٚرُن مگر کمہِ سۭتۍ دِلہٕ سۭتۍ خلوص سان کوٚرُن اِرادٕ بے حسن اتٮ۪ن کہِ بہٕ کرٕ اکھ کٲم بہٕ کرٕ اکھ نیک کٲم ولم یہِ عمل ہا مگر ٹایم آس نہٕ کرنس ہیوٚکُن نہٕ کٔرِتھ أسۍ چھِنا ونان ہو گوٚبرا بہٕ گوٚژھ ہے زِندٕ آسُن چانہِ خٲطرٕ آکھ وٕچھ بہٕ علاقس گژھِ پھِرُن روزُن تیُتھ کرے خانٛدر چھُنہ کُنہِ ساتہٕ اِرادٕ کران مگر کُنہِ ساتن چھِ أسۍ تیُتھ اِرادٕ کران اسہِ چھُ ہنٛگہٕ منٛگہٕ پریشٲنی وۄتھان لِہاظا ییٚمہِ ساتہٕ اِرادٕ ٲسِو کران ییٚمہِ ساتہٕ بچس سۭتۍ لول ٲسِو ورتاوان ییٚمہِ ساتہٕ رۄبہِ کایناتس سۭتۍ تعلق تھاوان واجنٮ۪ن کامٮ۪ن مُتعلِق کتھ ٲسِو کران تمہِ ساتن ٲسۍ بڑٕ ہیٚس تھاوان تلا بہٕ ما چھُس ہنٛگہٕ منٛگہٕ پنٕنِس پانس پریشٲنی ہٕنٛدۍ یہِ حظ اسباب کران پٲدٕ لِہاظا ییٚژھن آو ییٚمۍ تہِ اِرادٕ کوٚر کٲم کٔرٕن نہٕ صرف کوٚرُن اِرادٕ ولم یہِ عمل ہا کٔر کُتی بتہٕ لہو حسنا رۄبہِ کاینات چھُ أمِس امے ساتن نیکی لیکھان یہِ کَتھ چیٖزَس چھُ یہِ چھُ یَتھ نیتہِ خلوصَس یہِ چھُ یَتھ خلوصَس یَتھ یُس ژٕ دِلہٕ منٛز کَتھ چھُکھ کَڑان یُس ژٕ یہِ دِلہٕ منٛز چھُکھ کَتھ کَران اَتھ بُنیادَس پٮ۪ٹھ وۄنۍ چھُ سوال خلوص گوٚو کیٛاہ خلوص یا یَتھ أسۍ بیٛاکھ الفاظ چھِ وَنان نیت گٔے کیٛاہ نیت یہِ نیت چھُ اَسہِ چھُ عام طور سَمجھمُت ییٚلہِ أسۍ ماج ییٚلہِ أسۍ ماجہِ چھِ گژھان یا أسۍ چھِ وَنان نوَے تون اُسلی رکاتانہِ خلفل اِمام مُتوجہن القابہ ہاں وغیرہ وغیرہ چھِ أسۍ پَران یہِ چھُ سیٚدِ سیوٚد اَتھ لفظَس مُخالفت کَتھ لفظَس نیتَس مُخالفت فرماوان ابوٗ بکر جابر الجزاری رحمتہ اللہ علیٰ یہِ اوس مُفسِر قرآن مےٚ چھُ یہِ پانہٕ وٕچھمُت یہِ چھُ اَسہِ اُستادو منٛز مدیٖنہ مُنوَرَس اَندَر چھُ اَسہِ یہِ اُستاد روٗدمُت أمۍ سٕنٛدۍ دروٗس چھِ اَسہِ بوٗزمٕتۍ یہِ گُزریٛاو پٔتمِسٕے ؤریَس اَندَر یہِ چھُ وَنان دَپان نیت ہسا گٔیہِ ہِیا اِمبیاس القلب دَپان نیت نَسا گٔے نہٕ ژٕ وَنَکھ اللہُمَّ نَوَیْتُکَ رَبا مےٚ کٔرمَے یِتھ پٲٹھۍ نیت ہیٚرِ چھُم یہِ چھُم یہِ نہٕ سا چھَنہٕ نیت بٔلکہِ نیت ہسا چھُ اِمبیاس القلب نحول عمل الموافق دَپان یہِ ہسا چھِ دِلَس اَندَر وۄتھوٕنۍ اَکھ لہرا اَکھ سَمجھتو تُہۍ دِلَس منٛز وۄتھوُن اَکھ اِرادٕ اَکھ دِلَس منٛز سُہ چیٖز یُس دٔبِتھ اوس اَتھ ووت کانٛہہ وقت یہِ ووٚتھ مِثال ژےٚ چھُے پنٛنہِ جایہِ اِرادٕ بہٕ چھُس مُسلمان مےٚ چھِ نٮ۪ماز پَرٕنۍ مگر وٕنۍ چھَم نیت بانٛگہٕ گٔے وقت ژاو دِلہٕ منٛز ووٚتھ اِرادٕ دِلہٕ منٛز ووٚتھ ژٕ ووٚتھُکھ تھوٚد یُس تہِ یہِ تھوٚد ووٚتھُکھ یہِ تھوٚد وۄتھنُے چھِ چٲنۍ نیت کیٛاہ چھےٚ چٲنۍ نیت گٔے اَتے پٮ۪ٹھ یا ییٚمہِ ساتہٕ أسۍ نٮ۪مازِ ہٕنٛدِ خٲطرٕ وُضوٗ چھِ کَران ییٚتہِ چھِ وَنان ژورَے ہَسا چھِ فرض یہِ وُضوٗوَس منٛز چھِ حظ وَنان مگر أسۍ چھِ وَنان شےٚ چھِ أڑۍ چھِ وَنان سَتھ تہِ چھِ یِم شےٚ چھِ وَنان تِم چھِ پٲنٛژِم وَنان اِذا قُمتُم اِلَى الصَّلات اَسہِ چھُ قۄران ٹھہراوان مُکلف ییٚلہِ تہِ تُہۍ اِرادٕ کٔرِو کَمیُک پھگ سِلوٗ وُجوٗہَکُم تُہۍ کٔرِو سا چھٔلِو لٲگِو سا بُتھ چھَلُن پَتہٕ چھٔلِو بُتھ وغیرہ وغیرہ دَپان ییٚلہِ یہِ کُم تُم گوٚو یہِ ہسا مطلب گوٚو اِذا عرد تُم ییٚلہِ تُہۍ اِرادٕ کٔرِو کُنہِ چیٖزُک لِہاذا یہِ لفظ چھُ قُرآنِ کٔریٖمَس اَندَر ذِکِر اور وُضوٗ خٲطرٕ چھِ نِمازِ ہٕنٛز نیت تہِ ضروٗری لِہاذا بَنے یہِ کٲم کیٛاہ یہِ بَنیٛاو یہِ نیت کَر کٔرٕتھ ژےٚ ییٚمہِ ساتہٕ ژٕ وُضوٗ کَرنہِ بہرحال بہٕ چھُس اَصلی بیٚکِس کَتھِ تشریح کَران کہِ نیت چھِ اِنبیاس القلب نحول عمل الموافق لغرض صحیح دِلَس منٛز وۄتھوٕنۍ اَکھ لہر اَکھ دِلَس منٛز وۄتھوُن اَکھ اِرادٕ اَکھ یُس اِنسان اَمہِ مۄکھ چھُ کَران اَکھ صحیح غرض چھُ اَتھ منٛز آسان کیٛاہ چھُ آسان کہِ ییٚمہِ صحیح غرضہٕ خٲطرٕ کَرٕ بہٕ کانٛہہ کٲم مِن جلبِ نفعٍ مگر اَتھ منٛز گژھِ آسُن اِنسان کہِ مےٚ گوٚژھ اَتہِ کیٚنٛہہ نفع لارُن مےٚ گوٚژھ اَتہِ کیٚنٛہہ بہٕ وَنہٕ تۄہہِ پنٛنہِ جایہِ اگر تُہۍ دیٖنٕچ کٲم چھُو کَران مولوی صٲب چھِ ییٚژھان قایدیٖن چھِ ییٚژھان زِٹھۍ چھِ ییٚتہِ نَسَن ییٚتِکۍ مُنتظمیٖن چھِ یِم مسجِد چھِ بَناوان مسجِدَن منٛز چھِ اَژان مسجِدَن ہُنٛد اہتمام چھِ کَران
بہٕ چھُس واز پران. اگر مےٚ یہِ واز پٔرِتھ, آز گٔے مےٚ تہِ 20-25 ؤری لگ بگ, 20-30 ؤری واز پران. مےٚ چھُنہٕ یاد 98 پٮ۪ٹھ گوٚو مےٚ واز پران, 97 پٮ۪ٹھ لۄکُٹ اوسُس بہٕ. وُنہِ مےٚ اوس کِژھ ریش, أڑۍ ٲسۍ پَتہٕ مےٚ اعتراض کران, ہے أمِس چھُنہٕ ریشی, أمِس پَتہٕ یی نہٕ نِمازٕے. ییٚژھ اوس مےٚ نیُک, گۄڈٕ اوس نہٕ آمتُے. اگر مےٚ یوٗت ٹایم یہِ حظ یہِ واز پٔرِتھ تہِ رۄب العالمیٖن رٲضی گوٚو نہٕ, مےٚ کیٛاہ حظ فٲیدٕ, مےٚ کیٛاہ فٲیدٕ اگر مےٚ پگاہ دُشنِس آمال اَتھَس منٛز نامے اعمال دِتِکھ نہٕ. یی چھُ وَنان لِ غرضٮ۪ن لِ جل لِن, اَتھ منٛز کیٛاہ گژھان مِن جلبہِ نفعِ, نفع گژھِ مےٚ واتُن. تُہُنٛدِس یور یِنَس گژھِ کانٛہہ نفع آسُن. اگر تۄہہِ سُہ کَنہٕ دہ سروٗد گوٚو حٲصِل, ٹایما اوس وَلہٕ گَرِ کیٛاہ کَرٕہو, مسجِد منٛزٕے بیٚہمو. چھِنہ أڑۍ چھِ دَپان وَلہٕ حلوٕ بَنہِ, أڑۍ چھِ وَنان وَلہٕ یہِ حظ یہِ وَلہٕ أتی شَبَس منٛز بَنہِ چایا, حلوٕ چھِ اَنان, اَتہِ چھِ 10 قٕسٕم مِٹھٲے وغٲرہ. اگر اَسہِ یِہوٚے اوس مقصد, یہِ تہِ چھُ نَفوٕے مقصد, مگر یہِ ما چھُ سُہ نَفع. اَتھ ما وَنو غرضہِ صحیح. گوٚو نیتُک معاملہٕ چھُ یہِ, اِخلاصُک معاملہٕ چھُ یہِ, اِخلاصُک پھل چھُ یہِ کہِ ژےٚ گٔژھی اَکھ نَفع اَکھ حٲصِل, ژےٚ گٔژھی شوٗب یِنۍ اَتھ کامہِ. کۄس شوٗب؟ اَتھ ژےٚ گٔژھی کینٛژاہ حٲصِل گژھُن. او دف اے دُرِن حالن او مالن, یا گٔژھی ژےٚ نۄقصان کانٛہہ یِنہٕ وول. اگر نہٕ ییٚمہِ بٔستی ہٕنٛدۍ, اگر نہٕ بیٚکہِ بٔستی ہٕنٛدۍ تھوٚد وۄتھان مسجِد بَناوان, سٲرٕے بٔستی روزِ بے نِمٲز. یہِ چھِ حظ نۄقصان کِنہٕ فٲیدٕ؟ چھُنہ نۄقصان اگر اَسہِ یہِ حظ یہِ بٔستی گٔے روٗز بے نِمٲز. گوٚو یِم وۄتھان اَکھ اِرادٕ اَکھ ہٮ۪تھ, اَکھ نیت اَکھ ہٮ۪تھ کہِ یہِ بٔستی گٔژھ گژھٕنۍ جنتَس. اگر وۄنۍ اَسہِ سانٮ۪ن عملَن ہُنٛد طریٖقہٕ تیُتھ اوس, بَجاے اِس کے کہِ مسجِد بَنہِ اَسہِ وَبال, یہِ نٮ۪ماز بَنہِ نٮ۪ماز, یہِ حظ یہِ مسجِد ہُنٛد قٲیِم کَرُن بَنہِ سانہِ وَبال کہِ أسۍ پَرو اَتہِ نٮ۪مازٕے, گوٚو سٲنۍ نیت چھَنہٕ صحیح ٲسمٕژ, سون غرض چھُنہٕ صحیح اوسمُت, اَسہِ گوٚو نہٕ مقصد حٲصِل. اور اَتھ دُنیادَس پٮ۪ٹھ چھِ شریعتَن تھٲومٕتۍ یوکُن بوٗزِو مسلہٕ, سٲری بوٗزِو یوکُن مسلہٕ, اَتھ بُنیادَس پٮ۪ٹھ چھُ شریعتُک اَکھ عظیٖم مسلہٕ کھڑا. کُس مسلہٕ؟ نیت. ژٕ گوکھ ییٚتہِ پٮ۪ٹھ جوٚم, ژٕ گوکھ ییٚتہِ پٮ۪ٹھ دِلہِ, ژٕ گوکھ بومبے, ژٕ گوکھ کُنہِ جایَس, ژٕ گوکھ اَمہِ مقصدٕ خٲطرٕ کہِ مےٚ چھُ مقصد رُت. وۄنۍ چھُنہٕ مقصد رُت ژٕ گژھکھ پرٛٮ۪تھ جایہِ واز پَرنہِ, مقصد چھُ یہِ کہِ بہٕ گژھٕ پنٛنِس عیالَس خٲطرٕ زیننہِ. مےٚ چھُ مجبوٗری, مےٚ چھُ ڈاکٹرَس نِش گژھُن. اَتھ صوٗرتَس اَنٛدر, اَتھ نیت کِس بُنیادَس پٮ۪ٹھ چھِ یہِ ژےٚ شریعت دِوان اِجازت کہِ ژٕ کَر سا وَتہِ قصر نِماز. کیٛاہ کَر, اگر ژٕ ییٚتہِ پٮ۪ٹھ گوکھ کہِ ییٚتہِ چھُم نہٕ ماسیامَس منٛز ترٛاونَم نہٕ ییٚتہِ لوٗکھ یَلہٕ, ییٚتہِ چھُم تھاونہِ روزٕ, ییٚتہِ چھُم ژوٗرِ ژوٗرِ کھیوٚن, ییٚتہِ چھُم نہٕ تِم ہوٹَل کینٛہہ ییٚتہِ بِسمہِ اللہ آسہِ لیکھِتھ, بِسمہِ اللہ ہوٹَل تہِ نٮ۪برٕ آسہِ پَردٕ ترٲیِتھ تہٕ کھیٚیِو أنٛدرٕ کَنۍ, سُہ قٕصہٕ آسہِ نہٕ. ژٕ دَپہِ ہے یارا مےٚ چھُ گژھُن وُنہِ جوٚم, بہٕ بَچاو پان. یہِ تہِ گوٚو نہٕ حظ سفرَس, مگر أمِس چھُنہٕ شریعتَس اَنٛدر, أمِس چھَنہٕ قصر نِماز جٲیِز, کیٛازِ أمِس نیت چھَنہٕ صحیح. کانٛہہ گوٚو ییٚتہِ پٮ۪ٹھ بہٕ گژھٕ اللہ تعالیٰ بَچٲیِن بہٕ گژھٕ بومبے, تَتہِ چھُ فِلِم فیسٹِوَل, بہٕ گژھٕ جوٚم, تَتہِ چھُ فِلِم فیسٹِوَل چَلان, ییٚتہِ دِنَم نہٕ گژھنہٕ, پَتہٕ دَپہِ بہٕ کَرٕ قصر نِماز, أمِس چھا. یا بہٕ گژھٕ اللہ تعالیٰ بَچٲیِن شراب اَننہِ, أمِس چھَنہٕ قصر نِماز. شریعتٕکۍ شریعت کیو فوٲیدَن ہُنٛد چھُنہٕ أمِس فٲیدٕ جٲیِز, أمِس چھیی نہٕ قصر نِماز, تِکیٛازِ أمۍ سٕنٛز نیت چھَنہٕ صحیح. یا ییٚتہِ درٛاو کانٛہہ وَتہِ بیٚیہِ گژھِ یہِ نیت. بہرحال یہِ چھِ, اگر بہٕ اَتھ مسٲیِل کَرٕ بیان اَتھ لَگہِ ٹایم, تہٕ ییٚتِنَس چھُ اَسہِ وَنُن. تَوَے چھِ شریعتَن رسول رحمت صلی اللہ علیہ وسلمو ژورَن شخصَن دوٚپُن میٛٲنۍ اُمَت چھےٚ, یا أسۍ وَنو کہِ یِم یُس اُمَت چھےٚ, اِنسان چھِ یِمَن سۭتۍ اَسہِ وۄتھُن بِہُن چھُ, یِم چھِ ژورِ قٕسمہِ آسان. کٔژِ قٕسمہِ؟ کٔژِ حظ قٕسمہِ؟ ژورِ قٕسمہِ. اَناسُ اَربَعہ, ترمیٖزی کِتابہٕ زُہد, حُکُم چھُ اَتھ حدیٖثِ مُبارکَس حَسَن تہٕ صحیح. اَکہِ رِوایتہِ چھُ درجہِ حَسنَس واتان, بیٚکہِ رِوایتہِ چھُ صحیح واتان, تہٕ رِوایت چھےٚ یہِ صحیح. فرما رسول اللہ صلی اللہ علیہ وسلم, اَناسُ اَربَعہ, نبی رحمت صلی اللہ علیہ وسلم کٔرۍ لُکھ ژورَن حِصَن منٛز تقسیٖم. کٔژَن منٛز؟ اِختِلاف نہ حظ ترٛووُکھ نہٕ, یِم تُہۍ ؤنِو اِختِلاف ترٛووُکھ, اَلبتہ ووٚنُکھ لُکَن منٛز چھِ ژور قٕسٕم. رَجُلُن, اَکھ شخصا چھُ, اَکھ شخصا چھُ, آتاہُ اللہُ عزَّ وَجَل عِلمًا, ییٚمِس اللہ تعالیٰ ہَن, یعنی میٛانہِ اُمَتہِ منٛز چھُ اَکھ شخص سُہ ییٚمِس اللہ تعالیٰ ہَن علم کوٚر عطا. کیٛاہ کوٚرنَس؟ وَمالَن, بیٚیہِ دیُتنَس مال تہِ. اَکھ دیُتنَس علم, بیٚیہِ کیٛاہ دیُتنَس؟ بیٚیہِ دیُتنَس مال. مگر گۄڈٕ کیٛاہ دیُتنَس؟ تَوَے گژھِ گۄڈٕ زان, گۄڈٕ گژھِ آسٕنۍ
توے کور نبی رحم سن گڈنتھ ذکر علم فرموک علم تہ دتنس ام پتہ دتنس مال اگر کان شخص گڈ آس مال یکدم آو مال یہ شخص چھ محفوظ یمس شخص سن تعریف رسول رحمت صلی اللہ علیہ وسلم کران چھ گڈنک شخص تمس دت اللہ تعالی گڈ علم پتہ دتنس مال فہو یعمل بعلمہ فی مالہ سچ ات علم کس بنیادس پہ ات مالس مز خرچ ون تھی سا نہ اگر وہ ات یہ کس علم مراد اتن علم مراد بینکنگ کی اکنامکس کی ات کامرس وغیرہ علم مراد کہ یمس دہن روپین ورس مز لچھ لگہ بناون یہ ات مراد ات سہ مراد علم اس علم ام اسلامی علم دینی علم یت بنیادس پہ یہ مال تر طریقس پہ خرچ کر اس طریقہ بہ ونو تہ گاڑ وول اخ نیران سہ دوبس نش رکاوان گاڑ دپان ہو مے فرمو رسول اللہ صلی اللہ علیہ وسلم کہ اماتت العزا انت طریق وت پہ تکلیف دہ چیز تلن ثواب ون اگر کنس تکلیف واتن یہ سہ وار وار پکنان تسن گاڑ بیا سہ کل پیٹھ کھالان مال چھس دنونی مگر اکس چھ ونان ہائے کمن بلائن سوز اللہ تعالیٰ بیس ونان وچھ یہ گئی ندامت مثال اگر اس وچھو اس سولائزڈ لوک تم گھر کڑان ٹھوٹ تراوان کت مز ڈسٹ بینس مز بیا دار کن لگاوان یس یہ تو سہ پن دان دان زمین مز پگہ نند کرنے وز یا کن سات ٹھوٹ کڑان تلان لگاوان سڑکہ پہ ہاں اور بائک وول تس بچارس پیندل گھان یہ پہ پن تکلیف ات ونان القاء العزا فی الطریق وت پہ تکلیف دہ چیز ترا بیا گو اس کیا ونیا شریعت اماتت العزا انت عمل دنوائے کران مگر اخ مصیبت بنان بیا رحمت بنان لہذا توے علم کس بنیاد یل دینی علم آسی اگر اکس آسی بہرحال کر بہت مز بیان فہو یعمل بعلمہ فی مالہ فیقول رجل یور وتھان بیا شخص مثال عبدالرحمانس اللہ تعالیٰ علم تہ دیتمت مال تہ دیتمت مگر سہ مال تتھ پہ خرچ کران اللہ تعالیٰ سن وتن مز اصل پہ عیال کھیوان سارنی آرام واتناوان کنس ام مال ست عزا یور بیا شخصا فیقول رجل سہ ونان یور سہ ونان لو آتانی اللہ تعالی مثل ما آتاہ اللہ اے کاش اگر مے تہ اللہ تعالیٰ ہن آسہے دیتمت یا اگر مے تہ اللہ تعالیٰ ہن دیت کس یہے مال اتھے پاٹھ یہ امس چھ دیتمت کس اس نیک انسان اس علم مطابق بہ کیا کرہا مثل ما آتا اللہ عمل تو کما عمل بہا بہ تہ کرہا تی یہ اتھ پاٹھ یہ مال چھ کران اصل پاٹھ فرمو رسول اللہ صلی اللہ علیہ وسلم فہما فی الاجر سواء ات نیتس پہ ات صحیح ارادس پہ فرمو رسول اللہ صلی اللہ علیہ وسلم دنوائے اجرس مز برابر کت مز ہم کور مال خرچ تم کور علم حاصل یمس چھ کہین یمس چھ صرف تمنا ہی یوت مال چھس نہ مگر یم تھے دنوائے اکسی ترکری مز رسول کریم صلی اللہ فہما فی الاجر ثواب چھ دنونی ہوئی فہما فی الاجر ثواب رجل آتاہ اللہ مالا بیاک شخصا چھ امس دیت اللہ تعالیٰ ہن وف مال امس چھ پھر بھی یہ دیتنس اللہ تعالیٰ ہن ولم یؤتہ علما مگر علم دیتنس نہ علم اگر نہ آس مالس بیوقوفس گژھ نہ مال دیون ولا تؤتوا اموالکم سفہا بیوقوفن ازو نہ مال دیوان یل بیوقوفس نش مال چھ لگان یہ مصیبت بنان بیک سند خاطر ات مز سفہا مطلب کم علم یم نہ لکٹ بچ آسن امن تہ گژھ نہ مال دیون بچس گژھ تیتوی دیون آز کیا بچ سن خودکشی کران معمولی کتن پہ لڑائی کران تہ پائی اخ وقت اس یم ساتن پاران ولہ اگر اس دہ ساس روپیہ تم مالس آسان نا چندس پتہ آس سری نگر وسن پانچ روپیہ اس دیوان دس اس نمت دس اس نو شو کران پانچ روپیہ اس دیوان سو چند مز اس ٹریننگ اندر اس تم پانچ روپیہ کڑان دپان اس امس گژھ اخ روپیہ روزن پرائی تاکہ اڑ ہن پک اتی روز امس ہیس ام پونسک آج چھ اس ہاتھ منگان بچ اس ترے ہاتھ دیوان ژور ہاتھ دیوان آج چھ ژے تھومت پانس کی پیڈ بچس چھ تھومت ٹچ پیڈ چھ حظ ہتھ شرین خاطر یہ کیا دلیل مگر ام کیا کور ات
أم كور أت تيوت غلط استعمال كي بني سانہِ خٲطرٕ وبالہِ أم كر يا كٲنسہِ ہنز كوٗر تنگ يا أس يہِ كوٗر كورُن كٲنسہِ ہُند لڑکہٕ تنگ یہِ چھُ دُشیو طرفو وٕنکیٚنس چھُ معاملہٕ اُلٹہٕ أزِچ كوٗر چھےٚ تیٖژاہ نیبر درامٕژ أزِچ كوٗر چھےٚ تیٖژاہ أمۍ چھِ تِم شرمہِ تہٕ پردٕکۍ تِم تمام دروازٕ ژٔٹمٕتۍ یہِ کھٔژ فیس بُکس تہِ یہِ کھٔژ پرٛٮ۪تھ کُنہِ جایہِ اکھ بہٕ چھُس کران اکثر یہِ بیان کہِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛز تعریٖف ٲسۍ یِوان کرنہٕ احادیٖث مُبارکن اندر کہِ نبی اکرم صلی اللہ علیہ وسلم سُنٛد شرم و حیہُک معاملہٕ اوس یُتھ کہِ انہرِش لڑکی أکِس پردس منٛز ییٖژاہ شرمدار ٲس امہِ کھۄتہٕ اوس شرمدار محمد رسول اللہ صلی اللہ علیہ وسلم. آز چھِ حظ تِم شرمدار کورِ تمہِ آیہِ چھِ حظ أسۍ اللہ تعالیٰ کٔرِن سارنٕے شرم عطا تِم تہِ چھےٚ مگر اگر اکثر أسۍ وٕچھو حالات وٕچھو تتہِ چھِ اسہِ پیٚوان تھوڑا زیٚیہِ ژوٚپُے ہیٚون دپان چھِ نا اور بنہِ نہٕ کتھ کرٕنۍ آز چھِنہٕ أسۍ بہرٲنی مِثال دِنَس تِکیازِ اَسہِ دیُت اللہ تعالیٰ ہن مال مگر علم دیُتُن نہٕ اَسہِ دیُت بے وقوٗفن اَتھِن پونٛسہٕ اَسہِ دیُت بیکلن اَتھِن پونٛسہٕ أسۍ لٲگۍ یِمو بیکلگی پٮ۪ٹھ وٲتۍ أسۍ خبر کوٚت اَسہِ آیہِ تِم رسمو رِواج دُنیاہَس اَندر کہِ اَسہِ چھُنہٕ لگان وٕنکیٚنَس کِہیٖنۍ اَتھِ بہرحال اَتہِ فرما فوا یخبہِ طوفی مالہِ ہی دَپان یہِ چھُ اَتھ مالَس منٛز بُربٲد یَکھ کران ہیں یہِ چھُ اَنان تیوٗت بوٚڑ سِسٹَم گاڑِ یہِ چھُ اَنان تیوٗت بوٚڑ سِسٹَم گاڑِ یہِ چھُ سٲرسٕے محلَس بوزناوان ییٚلہِ یہِ پَکان چھُ زَر چھُ پیٚوان واللہ العظیٖم اَسہِ چھُنہٕ اَمہِ چیٖزُک اَندازَے أسۍ کۭتیاہ تکلیٖف دہ کامہِ چھِ کران اگر تُہۍ وٕنکیٚنَس وٕچھو نا وۄنۍ ووت نا سونٛت وۄنۍ نیرن سٲنۍ لَملیٹر وٲلۍ واللہ العظیٖم اوترٕ اوس بہٕ أکِس جایَس شخصن کٔر بایِک سُہ چھُنہ سُہ اینفیٖلڈ آسان سُے کٔرٕن سٹاٹ أسۍ ٲسۍ بٲژ زٕ واللہ اَسہِ باسیٛو دُشوٕے أسۍ گٔژھۍ نہٕ پتھر پیٚنۍ یِتھ ٲسۍ یوٗت اوس ہاے لیولہِ ہُنٛد سایلنسر سُہ کَتہِ گوٚو سایلنسر سُہ گوٚو سیٚودُے یَلہٕ سایلنس گوٚو سُہ گوٚو خاموش کٔرۍ اورٕ یِتھٕے پٲٹھۍ گاڑِ چھِ لاگان اور اَمہِ پَتہٕ چھِ ترٛاوان یَلہٕ اور تُہۍ وٕچھِو توٚبرُک بٲگراونہٕ وِزِ ماہِ ییٚمہِ ساتہٕ عیٖد چھِ آسان عیٖذ دۄہ چھِ أسۍ قۄربان ماز بٲگراوان دِوان چھِ أسۍ پنٛنِس جانوَس اَتھِنۍ چھِ حظ جان صٲبَس اَتھِنۍ جان صٲب چھُ یہِ توٚبرُک بٲگراوان پوٗرٕ علاقَس چھُ رِکاڈ بوزناوان بوزناوان گژھان ہے یہِ توٚبرُک بٲگراوان بیکلَن اَتھِ لوٚگ نہ مال چارٮ۪ن اَتھِ لوٚگ نہ چھِنہ وَنان چٲرِس گژھِ موج ژھٕنٕنۍ مٲرِتھ ییٚلہِ چارٮ۪ن اَتھِ تَوَے چھُ آمُت نبی صلی اللہ علیہ وسلم کیٛازِ کوٚر یہِ شخص بیان فوا یخبہِ طوفی مالی أمِس ما چھِ پَتہ مےٚ کِتھ پٲٹھۍ چھُ مال خرٕچ کَرُن یہِ کیٛاہ چھُ کَران فیا کولو رجولُن گوٚو أمۍ کٔر بُربٲدی یہِ ووت بُربٲدی ہِنٛدِس دَہانَس پٮ۪ٹھ مگر یورٕ چھُ بیٛاکھ اَکھ بہٕ وَنہٕ تٔمِس بیٛاکھ شخصا چھُ یہِ چھُ وَنان لَو آتا انی اللہ اسلما آتا اگر مےٚ تہِ رۄبہٕ دی سوزِ ہے یِتھ پٲٹھۍ أمِس چھُنہٕ سوزمُت اَمِل تہٕ کما یا مَلو یِتھ پٲٹھۍ یہِ چھُ کَران بہٕ تہِ کَرٕ ہا یِہوٚے وجٲری مگر أمۍ ما کوٚر کِہیٖنۍ بَلاے أمِس چھُ مال کوٚرُن دُنیٲوی لِحاظ اِنجاے مگر أمۍ ما کوٚر کِہیٖنۍ کٔمی فاہما فِل وِزرِ سوا أمِس مِلیو ہنٛگہٕ منٛگُک گیوٗر أمِس مِلے ہنٛگہٕ منٛگٕچ پریشٲنی مگر یہِ پریشٲنی کَتھ بُنیادَس پٮ۪ٹھ نیت کِس بُنیادَس خلوٗص کِس کٔمی ہِنٛدِس بُنیادَس پٮ۪ٹھ خلوٗصُک معاملہٕ نیتُک معاملہٕ چھُ یہِ گژھِ آسُن کُنہِ غرض صحیح ہُمِس اوس غرض صحیح تٔمۍ کٔر نہٕ عمل مگر سُہ تھوٚو اللہ تعالیٰ ہن تٔتھۍ صفس اَندر ییٚمۍ کٔر نہٕ عمل کِہیٖنۍ مگر ییٚمۍ کوٚر صرف اِرادَے یوت غلط أمۍ بَنو پَنُن آیڈل غلط اِنسان نٔتیٖجہٕ درٛاو یہِ ژھُن اللہ تعالیٰ ہن یعنی بُربٲدی ہِنٛدِس دَہانَس پٮ۪ٹھ فہما فِل وِزرِ ثواب یِتھٕے پٲٹھۍ نیت گژھِ ییٚمہِ ساتہٕ کٲم ٲسِو کران نیت ٲسِو دُرُست تھاوان آز چھُ بوٚڑ بار معاملہٕ اکھ بوٚڑ بار معاملہٕ اکھ چھُ آز سُہ گوٚو نِکاح کٮ۪ن معاملن منٛز یا قرض دِنہٕ کٮ۪ن معاملن منٛز فرمو رسول اللہ صلی اللہ علیہ وسلم ایما رجل اصدق امراۃً صداقن أسۍ چھِ آسان خانٛدرٕ وِزِ نِکاح وِزِ چھِ أسۍ زبردست ٹینٛٹ تھاوان تَتہِ چھِنہٕ آسان لوٗکھ دَہن محلن ہٕنٛدۍ دَہن گامن ہٕنٛدۍ ہیں تَتہِ چھِ أسۍ ٹینٛٹ تھاوان لیکھ حظ 10 لَچھ لیکھ حظ 4 لَچھ واللہ یعلم انہ لا یرید اداؤہ مگر رۄب چھُ زانان ہے یہِ چھُ صرف لُکن أمِس چھِ پتہ وَلا 4 ؤہرۍ 5 ؤہرۍ ییٚلہِ بَچہِ زیٚیہِ بَچہِ زٕ زینہٕ پَتہٕ چھے یہِ پَننی پَتہٕ نہ وَنہِ نہٕ یہِ اَسہِ چھُنہ کٔشیٖرِ منٛز اکھ کَلچَرا اکھ ییٚلہِ اَسہِ نۄش کَرِ نا رانٛڈگی پَتہٕ چھُ مول وَنان نیٚچِس ہیوٚت زیٚیہِ نہٕ بَچہِ ہنا یہِ سُدرِ پانَے اَتہِ چھُنہٕ اَسہِ یِتُے یوت کہِ أسۍ چھِ وَنان ہے کَڑ سُہ ؤریا اَمہِ ساتہٕ کھٮ۪مو أسۍ پانَے پَتہٕ یہِ کُس یہِ مارہنا دَپان یہِ رۄب چھُ زانان ہُہ سُہ چھُنہٕ یَژھان أمِس دیُن یہِ چھُ صرف اَتہِ ٹینٛٹ لیکھنہٕ خٲطرٕ ٹینٛٹ کَڑنہٕ خٲطرٕ لیکھان فغرہا باللہ واستحل فرجہا دَپان أمۍ کو دیُت اللہ تعالیٰ سُنٛد ناو أتھۍ بُنیادَس پٮ۪ٹھ دیُتُن دھوکھٕ اور بیٚکہِ سُنٛد شرمگاہ بیٚکہِ سُنٛد نفس کوٚرُن پانَس پٮ۪ٹھ حلال
بالباطل غلط طریقس پٹھ لقی اللہ یوم یلقاہ وہو زانن ربن چھنا یہ لیوکھمت ربس چھنا پتہ امس اس نیت خراب دپان قیامت دو یی سہ بدکارن مز لیکھن قیامت دو آس سہ اکس زناکار اس بدکاری کرن وول آس تمن بدکار ہندس صفس مز آس شخص اس خاندارن ژھلن مز آس مہر کھیوان اور لیکھنانس تیوت لیکھ یوتہ دین حالان پارس آسو تہ بوزمت اکہ وہ لچھ لکھمت وہ لچھ اسن لکھمت اک مولوی صاحب اخس ونان دوپک پتہ اسمت اونمت سوری نقلی سون پتہ یل تک اصلی سون سوری سون تر تری لچھ کچ ترین لچھن ہند سون اس اونمت وہ لچھ اس امن لکھ باقی سوری نقلی سون ولہ اچھا نکاح پران اس گوڈ سوزان ہے یم گنزرا پونس نت ضرورت تکیاز تیت ونکس اس معاملہ وہ ایما رجل ادان امن رجل دین اتھے پہ اگر کان شخص کنس قرض دی ث دہز دن دلاوری ہن جودو گری یہ ہنگ منگ ووت کیس ونان کن طریقہ گھس یہ نائ پہ امس شستر بوٹ پیوان بچارس لاگن یہ وجہ کہ ونکن کس دنیا اندر اس ونکس سودس لت اچھ پی بینکس کن رجوع کرن کیا پیوان کرن تکیاز بس ن یوت امی نیت کوئی نفر کہ مے دی ہے قرض پتہ ہے سن یہ دے مے پنس وقت پہ تک اس گی اللہ تعالیٰ بچائی نیتس ژور نیت گم خراب فرمو رسول اللہ صلی اللہ علیہ وسلم قیامت دو اس شخص اس دنیا مس قرض ہوتھ پتہ ہے ولہ امس کھم پتہ کتہ یہ وار وار کیا عزت دارس ساروی کھت بڑ بار لاچاری آسان عزت دار آسان یہ دپان اتھ باج زوگ عزت بچم یہ اتن کپٹ تو بپٹ کڑم نبر بہتر چھ رپی سی بلائے مگر رب کائنات چھ ہیر کن وچھان یوم یلقاہ وہو سارکن امس چھ لیکھان اللہ تعالیٰ ژورو مز کمو مز قیامت دو وتھ ژورن ست یم یت قرض دت پتہ نیت تھو دنچ اور یم شخصن قرض دت کنس یتس کالس یہ پونس امس نش چھ اللہ تعالیٰ چھ امس صدقہ لیکھان کیا چھ لیکھان یہ گھس نا سمجھ قرض دن وول چھ لکٹ مکٹ ہستی آسان کی اگر نیت سان تو دمس مسلمانس کر بہ تکلیف دور یہ احادیث مبارکن اندر آمت امس اللہ تعالیٰ صدقس اندر لکھان ون سوال ساروی کھت زیادہ ضرورت کت چیزس مز انسان اخلاص سہ گو علم تکیاز علم کس بنیاد پٹھے چھ اللہ تعالیٰ یہ ایوارڈ دیوان مگر ات علمس اندر چھ شیطان تت پاٹھ کن سات انسانس کران اچھن کان زوٹ بناوان ساری کھت چھس واز اس پانس پران اس تیس تم ونان یہ کتان زوٹ خاص کر یہ مسجدن ہند محتمم آسن واللہ اگر اس لڑائی روزن اگر اس ساری کھت بوڑ بار اخلاص آس اگر اس سارن نیت آس کن کہ اس کیا کرن اس بنیاد پہ الگ گھان اس بنیاد پہ بین گھان تاز سان نیت چھ رلان کی سات سان نیت رلان پتہ ثیا تو بہ کیا ثھ بروہ کن تو ثی بہ گھس بروہ کن تو کیا مقصد چھ مقصد چھ کن مقصد چھ کن ثت گھوسک جنتس گھن بہت گھوسس اس دعا دا صلی اللہ یجمعنا فی الجنہ رب العالمین اس کر جنتس مز جمع گو مقصد کیا چھ جنت اگر اس یہ چیز آس سن اختلافات گھن گندان گندان ختم اس دمو نا شیطان زہن تی جائے شیطان چھ ساروی کھت بوڑ بار خطرناک چھ شیطان تس انسانس پہ یس اخلاص مز کمی ساروی کھت بوڑ بار چیلنج کور شیطانن کور چیلنج کم ساتن یم ساتن آدم آو بناونہ دوپنس شیطانن دس رب العالمین لاغوینہم اجمعین بنائے تھکنا جنت دکنا ساری نم کھے ڈالت ساری نم کھے اغوا کرت اغوا کرن چھو تہ پائی کیا گو یم اصطلاح کشیر مز زبردست مشہور دس ساری نم کھے اغوا کرت مگر شیطانن تہ کور تتہ پان اعتراف الا عبادک منہم المخلصین مگر اکس جماعت پوشے نہ بہ کی اکس جماعت مز ہکے نہ بہ تفریق ترائت کی اکس جماعت مز ہکے نہ بہ خرابی کرت کی تم گئی اخلاص ول موسا یوسف علیہ الصلوۃ والسلام بروہ کن تمام اسباب بروہ کن زلیخا پن حسن شاہکار زلیخا پن پان پیش کرت بروہ کن دنیا کی ساری کھت خوبصورت جوان انسان حضرت یوسف علیہ الصلوۃ
اور معاملہ گو یوتا ولقد حمت بہی وحم بہا ہم تہ کور اراد ہت آئی نزدیک یت آو نزدیک لولا ان را برہان ربہ اگر نو رب العالمین من دلیل ہائے ہے تم دلیل چھ ون مز شاید تازہ تازہ کت کی لنصرف عنہ السوء والفحش انه من عبادنا المخلصین تکیز یہ اس اخلاص والو بندو مز ات بنیاد اس پٹھن ایکسٹریم اس پر وات تی بچو یوسف علیہ الصلوۃ والسلام رب کائنات اگر اس معاملات درست آسن اگر اس ات چیز اس من سون علم درست آس اس آسن لڑائی اس بیموا اس سٹیجن پر لڑائی کرنے یہ امت چھ تک سٹیجس پر یہ امت چھ تمن حالات اندر آج بہمو اس مفتی ان فتوا دن کس بنیاد اس پر دموک بدکار کرا یا مفتی یا بدل بدل یا جی کیا شونان آت اس بہمو یا جی خود بہر کرو غلط استعمال یہ می مقصد خطر آس سو مقصد کرو نو پور کین تکیز سنس علم اس اندر چھن اخلاص اچھ آئے اس گئی برو کن دتک نہر ژور اس دپان بھس چھم چھ تو چھوا کنس بھس تو بیچھو نا بیچھا دنیا مز کان بہان سے فتوا دین ساری کھت ات معاملس مزو ساری کھت کھوچان اللہ تعالیٰ ات معاملس اندر اس رسول رحمت صلی اللہ علیہ وسلم کھوچان یس الونک انزل کرنین علمس مز گو اخلاص علمس مز اخلاص کیا گو کیا کر نا علم کت علم کس بنیاد پہ یسن سری جمع علم کس بنیاد پہ کھڑا فرمان چھس یس الونک عن الساعۃ ایان مرساها یا یس الونک انزل کرنین یمن دون یم ز سوال گئی رسول کریم صلی اللہ علیہ وسلم یہ اس نا پیغمبر امس کھت چھ کان علم مگر ام تہ کیا کور یور دون ساتلو علیکم منہ ذکرا بلا ون وا ذل کرنین سن دلیل بہ ونو برونہ کن ونکس مان کیا یہ کت اس پراران یہ اس نا امس کت چیلنج اس خطرناک یعنی اگر کن ساتن جواب اس تو رسول رحمت صلی اللہ علیہ وسلم دیوان تو شو پائی کفار کیا اس یہود و نصارہ کیا اس افوا تراوان نعوذ باللہ یہ سن پنی شیطان ترائیت یم ساتن یس پام آس اور ین واجن ام ساتن یس یور شخص آس امس رجائے تیل امی صاحب تھپ کرنے دون نا میت سوز اللہ تعالیٰ وحی بو ونو تہی پن طرف ون اتھے پاٹ کار حض آس قیامت قل انما علمها عند ربی امک علم چھ تیوتھ فرمو رسول اللہ یوتا زان رہی رب کائنات آج سانن سٹیجن پہ وتھ شخص ونان یل شیخ عبد القادر جیلانی رحمت اللہ علیہ منکر نکیر آئی قبر مز تم کر تم دنونی کنن تھا تہوا پی تھی کس پرچان اور بیچ ات تیوتھا اے زبردست کاشر پہ چم کھال کھال زول ان کتن کر ہیا نبی برحق صلی اللہ علیہ وسلم وچھ ثت بنیاد پہ کت ون لہذا علم کس بنیاد مز گو ساری دبان حضرت ابو بکر صدیق رضی اللہ تعالیٰ تمہ سوال پرسان دان جواب ای سما ان تذلنی و ای ارض تقلنی اذا انا قلت فی کتاب اللہ بغیر علم ہیا کس جائے زمین دی میں جائے ہیا کس آسمان دی میں جائے کس آسمان دی میں سائے کس زمین دی میں سائے اگر بہ قرآن اللہ تعالیٰ سن کتاب مز کان بغیر علم کن آیتس تفسیر مولوی اخ رات ونان یہ ووت ام بروٹ کہ تبرکاتن چھ انکار کی ان شاء اللہ آئند اس یت میں پروگرام چھ تک کر تبرکاتن پہ یہ بڑ بار غلط فہمی کہ اہل الحدیث تبرکات مانا تہ کم ون حقیقی تبرکات اس مانان ان شاء اللہ رب کائنات گھر دن کر پہ تقریر تم دہ کر یہ بیان کہ تبرکات کت پہ اسلام کم تبرکات مانان نبی برعکس سن موی مقدسات کس پہ مانا پہ ونان کہ ہسا گئی تمے ہمو ابن تیمیہ سند غسلک آب چو یہ ہسا امام ابن کثیر احمد یل تتس گھنا تک پہ تک کیا لکھت اصلی کتاب مز تک لکھت کتاب مز کہ یہ غسلک آب بچاؤ مے نیم تریشس زلاس اتی تریش بچے ام لگو تو ڈوڑ گلاس اوڑ گلاس وچ کت پہ تلویز کران لکن مز یہ مولوی صاحب یہ کیا لکن خوش کرنا خاطر یہ گئی علمس مز بڑ بار خیانت علمس مز بڑ بار خلوصس مز ثور تک لکھت اصلی کہ یہ تمو کیا کران آب گرم چھ پہ سورے ترا امس مائتس چھکان
ماش ہیکان یہ ہیکان کن ساتن گزت اکہ بالٹین ژورو پانچو دہو مگو سچ اس پندہن مگن ہند انضام اس یہ پت کن بچہ ات چنس مز حرج کی اتھ چنس مز حرج کی یہ پاکت اگر آس یہ پاکت آب ات چنس مز حرج کی سون لکن وس لکن ونا پت وچو کت پہ کران ہے یل ابن تیمیہ رحمت اللہ تم سن اس منت یت امتس منت یت خلق کائنات تم سن منت اخ یہ تم سند علم دپان سہ آب کپ کپ تمس گزر پہ مز اسنا کر کت یہ گا یہ طریقہ کھانا یہ خیانت بغیر علم کت کر لک خوش کرنے خاطر حضرت دپان سوالن جواب دن وز اس ابو بکر صدیق رضی اللہ تعالیٰ ساری کھت زیادہ کھوژان ساری کھت زیادہ توے چھ علماء علیہ السلام علم بکثرت المسائل پت کن مسلس دکھ سے جواب یہ گو علم سکھ نا امس علم گو نا یہ کہ پریت کن مسلس دکھ جواب ولکن العلم خشیت اللہ علم گو کس کہ یتنس ٹھہ اللہ تعالیٰ سن خوف اسی یہ بیان کران سچ نیت اسی درست ات بنیاد پہ اس ساری کھت زیادہ کھت ابن سیرین رحمت اللہ علیہ کران بیان ساری کھت زیادہ اس کھوتن وول کس ابو بکر صدیق رضی اللہ ولم یکن احد بعد ابی بکر احیب بما لا یعلم من عمر اور ام پتن اس ساری کھت زیادہ کھوتن وول حضرت عمر فاروق رضی اللہ تعالیٰ ییل امس سوال اس کھوتان بلکہ ام سند اس طریقہ یہ تمام یہ باقی سارے صحاب امس نش کم مسلہ یہ ہے یہ صحابن کران جمع اور ام پتن اس مسلس جواب امام عبداللہ بن مسعود کران بیان ایہا الناس من سئل عن علم یعلمہ فلیقل بہ ومن لم یکن عندہ علم فلیقل اللہ اعلم ہے یل تہ سوال آسو یہ پرسن اگر پتہ آسو دیو جواب کت مان علم چھ جائز اگر نو تہ جواب پتہ چھو تیل ایزو چھپ کرت بہان تیاز تیل کیا ایزو ونان بس نانا لا عالم پھل یقول ان یقول لما لا یعلم اللہ یم اللہ عالم ون یہ نصف علم شعبی رحمت اللہ علیہ پرسن اکس مسلس اندر یہ جواب دا احسن ہا مچھ امیک ات پہ مے پور نظر یعنی بہ ہن ات مطمئن کرت سوالس جوابس مز کہین فقال له اصحابہ قد استحینا ات وس جماعت شاگردن ہن جماعت یا یمو یہ سوال پتہ بس ہے اس من چھ اگر مطلب یسن مولوی صاحب اس امس سری محبت کران امس پرس کن سوال چھز ٹھیک امس درو نا جواب قدرتی وسن اس محبت کرن والن عرق اس من چھو ہے سنس مولوی صاحب درو نا جواب سنس مولوی صاحب درو نا جواب دپان شاگرد من چھ فقال لكن الملائكه لم تستحي حين قالت نو تھی کت من چھ یو فرشتہ یل نا یہ کت من چھ ونس من چھ یمو لا علم لنا الا ما اخلاص اس یہ ساری کھت بڑ بار اخ نعمت اخ بڑ بار دولت اخ ام بغیر چھو نو واللہ العظیم کن چیز شوب اخ شخص مالک بن انس رحمت رضی اللہ رحمت اللہ علیہ نش دپان فقال یا ابا عبداللہ جئتک من مسافۃ اے بس آسے واری دور پہ بس آئے واری دور پہ پھر مسلت حملنی ایاہا اہل بلدی بہ پنہ بستی والو سن ہے یت مسلس متعلق پرس جواب کس امام مالک رحمت اذا رجعت اليهم قال تقول لهم قال مالك لا احسن دم ونس بس جواب دم یور گھت تم لکن یمو بہت تی ساز و سامان ہت کوڑ ہس امام مالکس پزی یمن سوالن جواب دمس امام مالک رحمت اللہ علیہ دمس نیر گس تم ون زی امام مالکس چھن پتہ اخ شخص چھ ونان ژتجی سوال اکس سوال چھن جواب دیوان امام مالک رحمت یہ حض اخلاص اور امام مالک کس چھ امام دار الحجرہ اس مدینک امام چھ یسند علم یس پہ یسند حدیث مز گڈنش کتاب اک عظیم کتاب موتا امام مالک رحمت اللہ علیہ سو کتاب چھ یس ستھو محدثینو بالکل یس ستھو محدثینو پاس کر کتاب یمو سہ پیتی پیتی پر سہ تمی کتاب ہند لکھن وول سوئی کتاب جمع کرن وول تمی کتاب ہند ونن وول تم کم کتاب ہند درس دن وول چھ ونان نیر گس پھیر مدینس مز گلین گلین دپ امام مالکس چھن پائی
یہ چھ اخلاصک مرض. اس کیاز گئی یم خرابی؟ اس تمن معاملن من جواب دیوان یت نا اس پائی چھس. اس رٹان مائک برون کن لگ اس سوالن لوگ خوش کرنے خاطر. یہ ساری کھت بڑ بار ژور کت. یہ بڑ بار ژور اخلاص. یہ لاسٹس پہ ٹاس واتان کت. لیس العلم بکثرت المسائل. عالم گھس نا ون تس اس پریت کن سوالس جواب دی. ولکن العلم خشیت اللہ. یس اللہ تعالیٰ سن خوف آس اور علم من اخلاص چھ اللہ تعالیٰ سن خوف. لہذا مسلمان ہمیشہ جو یہ یاد تھا یہ کت کہ یل تہ کن کام خطر اس نا نیران گڈنت ازو دبان مکی بکی نیت دراس. واللہ العظیم اگر اس اختلافات روزہن اس ونکس اچھ ونکس نیان واتنی کن نہ گرن اندر نہ دین. یہ گرن ہند نیا یہ اس معاشی مسائل تیس ونک دینی مسائل گومت کیا یت قومس. اگر ثہ اہل توحید اگر ثہ قرآن و حدیث شوب حاصل گھن پتہ پنہ مسجد من اعلی کلمۃ اللہ تگی کر رائج اعلی کلمۃ اللہ خاطر کر محنت زوٹ بنت چہ قومس اندر اخلاص کس بنیاد پہ اتفاق تگی نہ کرن یا یس انسان اتفاق کرنے خاطر تقدو کر اور ام پتہ آس نک کرک نمس اخلاص پن پیش کہین. مسلمان چون معاملہ چھ خطرناک چون حال چون حالت دردناک چہ گھوی نا قیامت دہ آس کرنجلس پون سار گومت. یا سہ معاملہ یم سات تت لگو نا درسس یل تت درسس لگو. یہ سہ معاملہ یل قیامت ابتدائی ابتدا من اتا اچانے یت حالت کر قیامت دہ اللہ تعالیٰ لک دپان اے رب العالمین یا جہنتس تراوکھا یا جہنمس تراو تو مگر یہ مصیبت تل کر تو جواب دس دلن ہند حال زانا. کم کرو مساجد دینی جماعت ست روزو منسلک یہ روزو اخلاص کس بنیاد پہ ات کرو نا منمانی کی. منمانی مطلب کیا گو ثے دت جماعت کس کاغذس پہ پنس منس دت یہ کیا ونان ترجیح پنس کالس دس تر مون کی مان بہ مان بہ مان ام سند ام سات یہ چیز نا قوم کی خطر بربادی آس خاص کر یت معاملس مز مون اشار سہ تم دیندار تم دینی انسان اخ محنت یہ قومس من اخ وقار عظمت اخ تمس عظمت کرو صحیح استعمال اور سری بنو نمت ماز اخلاص کس بنیاد پہ للہیت یل سری گھو نا اللہ تعالیٰ سند خطر جمع اس سوچا دلس من کن جائے مال اس سوچ نی جائے مال اور سون وتھن بہن ساروی کھت بڑ عظیم عبادت اس تھی یسن جمع گیو یم عبادتس من اللہ تعالیٰ چھ ونان وما امروا الا لیعبدوا اللہ مخلصین لہ الدین. دین چھ رب کائنات ان الدین عند اللہ مذہب دار چھ رب کائنات مذہب دار چھ بی کان شاریہ چھ رب کائنات یم شریعت اس کن سوز یہ دین اللہ تعالیٰ کن منسوب یہ گھنس انسانس کن ذات کن منسوب کرن کہ پھلن چھ مذہب دار یہ رب کائنات سن دین اور رب کائنات سندس دینس کرو رب کائنات سند بنت خدمت اللہ تعالیٰ پھلرائے سان سان یہ حض یہ وچو اللہ تعالیٰ کم گل پھلرائے امتس اللہ تعالیٰ کم گل پھلرائے علاقس رب کائنات منگو رب کائنات اس کر اخلاص دولت عطا اخلاص نعمت عطا اخلاص یہ حض یہ اخلاص دولت کر عطا رب العالمین عظمتس یہ عظمت کر اس عطا اس کر اخلاص عطا اس دہ سان نیت کر درست عرش والی یہ اسم اخ بزرگ تو وانا دعا کر رب العالمین منگو رب العالمین سن سان حالن پہ کر رحم سان پریشانی کر دور یم امت چہ پریشانی کر دور رب العالمین یم بستی ہن پریشانی کر دور رب العالمین اس کر اتفاق عطا اس کر اتحاد عطا اس ہاؤ قرآن و سنت بہار اس ہاؤ قرآن و سنت بہار اس ہاؤ امن آشنی ہن بہار اس ہاؤ توحید بہار رب العالمین یم تہ توحیدس خدمت کران قرآن سنت سی خدمت کران رب تمن کر اخلاص عطا رب العالمین اخلاص کی دولت سے کرف مالا مال اخلاص کی دولت سے کرف مالا مال رب العالمین اس محنت چی اس کران تو یہ آئیو یہ پیٹھن بڑی آو نار پوری پیٹھ باقیو جائیو پیٹھ یہ مولی صاحب تے آو اس سرنگر پیٹھ ونکنسن حالانکہ ہمسائے مگر پیوز دوری پیٹھ یون
کۭژاہ تھکاوٹ چھِ یِوان مگر یَتھ محفِل منٛز بیوٗٹھ یوٚتتھ ووت رب العالمیٖن أمۍ سٕنٛز عمل تہِ کَر قبوٗل سانہِ عملہٕ تہِ کَر قبوٗل رب العالمیٖن اَسہِ زِچھَن ہُنٛد عزت کَرنُک توفیٖق اعزکم اللہ بِاکابرکم اُمَتَس اَندَر چھُ آسان زِچھَن ہِنٛدۍ سۭتۍ عزت رب العالمیٖنہ زِٹھٮ۪ن تہِ عزت کَرنُک توفیٖق رب العالمیٖن زِٹھٮ۪ن تہِ دِ پنٛنٮ۪ن لۄکٹٮ۪ن پٮ۪ٹھ شفقت کَرنُک توفیٖق رب العالمیٖنہ یِم بٮ۪مار تِمَن کَر شِفا یِم یَتھ بٔستی اَندَر بٮ۪مار تِمَن کَر شِفا مےٚ تہٕ حٲضِر اَندَر یُس بٮ۪مار تَس کَر شِفا یَس یُس رُت حاجت تَس کَر روا یُس تنٛگ دَس چھُ سُہ دَس کَر سَتا رب سٕنٛز یُس پریشان حال چھِ تَسٕنٛز پریشٲنی کَر دوٗر رب العالمیٖنہ کاروبارَن کَر برکت رب العالمیٖنہ واریاہ چھِ پٔرۍمٕتۍ لیٚکھمٕتۍ بے روزگار جوان رۄبا تِمَن تہِ کَر روزگار عطا اور کینٛہہ جوان یِم زَن مےٚ مُختلِف مجٲلِسَن منٛز ییٚتٮ۪ن چھَکھ وٕچھان محنت تہِ چھِ کَران کُنہِ زَن ٲسۍ یا کُنہِ تہِ جایہِ ٲسۍ پرٛٮ۪تھ جایہِ چھِ آسان یِم الحمدُاللہ اَڑیو چھُ تھوٚومُت یہِ ؤٹھتھٕے یہِ کارخان بہرحال تِمَن تہِ دِیِن اللہ تعالیٰ توفیٖق تِم تہِ آسان یِمَن مجٲلِسَن اَندَر تہٕ اَسہِ چھُ اَکھ یہِ جمعیت کہِ حوالہٕ چھُ اَسہِ اَکھ جذبہٕ اَکھ آسان ییٚلہِ تہِ اَسہِ پرٛوگرام آسہِ اَسہِ چھُ آسان اوٚتَتھ واتُن اَسہِ چھِ اَکھ ذِمہٕ دٲری چھِ اَسہِ جماعتٕچ ذِمہٕ دٲری یالہٕ پٮ۪ٹھ چھِ أسۍ کۭتیٛاہ جوان یِم بار بار بُزرگ چھِ بُزرگ آسنہٕ باوجوٗد چھِ وٲتمٕتۍ عرشہِ والیا یِمَن تھاو یِم قدم قبوٗل رب العالمیٖن یِمَن تھاو یہِ عمل قبوٗل رب العالمیٖن اَمیُک رُت نعمل بدل کَرُکھ عطا رب العالمیٖن ہِدایت کہِ دولت سۭتۍ کَرُکھ مالا مال ایمان کہِ دولت سۭتۍ کَرُکھ مالا مال یِم یَتھ مسجِد اَندَر حٲضِر چھِ رۄبا سارنٕے کَر ایمانٕچ دولت نصیٖب رب العالمیٖنہ سانہِ پریشٲنی کَر دوٗر رب العالمیٖنہ یِم مسجِد بَناوَن والٮ۪ن تھاوُکھ آباد یِم مسجِد تھاوُکھ آباد سارے مسجِد تھاوُکھ آباد ایمان والیو سۭتۍ تھاوُکھ آباد توحیٖد سۭتۍ تھاوُکھ آباد اِسلام کہِ نوٗرٕ سۭتۍ تھاوُکھ آباد قرآن کہِ نوٗرٕ سۭتۍ تھاوُکھ آباد رب العالمیٖنہ حقیٖقی مُخلِص خدمت گارو سۭتۍ تھاوُکھ کامیاب اِنشاء اللہ المُستعان سارنٕے چھِ مےٚ گُزٲرِش کہِ یُس کٲلکٮ۪تھ اَسہِ نارپورِ چھُ اَسہِ اِنشاء اللہ اِجتِما نارپورَس اَندَر چھُ یُتھُے لۄکٹُے مجلِس اَکھ یَتھ چھِ أسۍ وَنان لۄکُٹ مۄکُٹ اِجتِما ہیں تہٕ بہرحال یِم چھِ بَڑٕ مُفیٖد یِم مجٲلِس تَتہِ کَرٕ بہٕ اِنشاء اللہ المُستعان بیان أکسٕے منٛز ہیٚکہِ نہٕ سُہ گٔژھِتھ تبرُکاتَن پٮ۪ٹھ چھِ اَکھ عظیٖم کِتاب اَکھ لیٚچھمٕژ أکۍ ڈاکٹرَن تٔتھۍ کَرٕ بہٕ تھوڑا بہت کینٛہہ وَنہٕ بہٕ تھوڑا گژھِ اَسہِ تصوُر آسُن کہِ شریعتَس اَندَر کیٛاہ چھُ تبرُکاتَن ہُنٛد صحیح منٛز کُنہِ ساتَن چھِ أسۍ تِژھ غلطی کَران خاص کَر پانہٕ تہِ أسۍ تِژھ غلطی أسۍ چھِ تِژھ کَتھ ژھٕنان کٔرِتھ یُس نہٕ شایانہِ شان چھِ کینٛہہ آسان بِلکُل تَمہِ موٗجوٗب چھِ اَسہِ ضروٗری اَکھ ذِمہٕ دٲری اِنشاء اللہ کَرو تَمہِ دۄہ سُے موضوٗع بیان وَصلی اللہ تعالیٰ خیر خلقی محمدٕ والا علیہ وصحبہِ اجمعیٖن السلام علیکُم ورحمۃ اللہ وبرکاتہ